بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عرض چھُم کرُن یِتھ کٔنۍ مےٚ اوترٕ پٔتمِس أکِس ویٖڈیوَس منٛز ذِکِر اکھ وَنے، تہٕ سۄ چھِ واریاہو کٔرمٕژ۔ تہٕ یہِ تِمن سۭتۍ تَتھ دوران، تَتھ راتَس منٛز سپدیو کہِ سُہ اوس اکھ عظیٖم اکھ چیٖز، اکھ عظیٖم اسمِ اعظم، یُس مےٚ تِمن ذِکِر کرُن تۄہہِ سارنٕے وَنیو۔ پتہٕ کۭتیو کوٚر سُہ، تَتھ منٛز چھِ بُزرگ کینٛہہ تہِ آمٕتۍ، جوان تہِ کینٛہہ آمٕتۍ، یَتھ منٛز اکھ نٔنۍ کرامات تِمن سۭتۍ شٲمِل چھِ تَتھ منٛز گٔمٕژ تَمے دۄہ، اَڑٮ۪ن راتھ کیُتھ، اَڑٮ۪ن دوٚیمہِ دۄہ، اَڑٮ۪ن ترٛیٚیمہِ دۄہ۔ تہٕ خاص کر وَنہٕ بہٕ یِتھ کٔنۍ کہِ أکِس نوجوانَس چھُنہٕ تَتھ منٛز اِجازت آمُت کینٛہہ کرنَس، بیٚیِس تہِ چھُ واریاہ اِزا گوٚمُت تَتھ راتَس کہِ اوکُن مہ سا گژھ کِہیٖنۍ نہٕ۔ تہٕ بیٚیہِ تہِ چھُ واریاہَن کینٛہہ تَتھ منٛز خۄدا تعالیٰ سٕنٛد اکھ عظیٖم اِنفارمیشن میلیمٕژ کہِ کیٛاہ چھُ کَرُن، کِتھ کٔنۍ چھُ پَکُن دُنیاہَس منٛز۔ بذریعہ خواب، اَڑٮ۪ن گوٚو بظٲہِر تَتھ منٛز کرامات اکھ۔ خیر، وَنُن چھُم یِتھ کٔنۍ کہِ بہٕ چھُس دَپان کہِ یِتھ کٔنۍ وٕنکیٚس علماءِ دیٖن کینٛہہ وٕنکیٚس حضوٗرَن ہٕنٛدِس شانَس منٛز پھیُر چھِ دِوان أزکٮ۪ن نوجوانَن کہِ یِم چھِ اَتھ تصوف کِس لاینہِ منٛز واپس واتان کہِ یہِ اصلی سون فرمان تہٕ سون میٖراث چھُ، یُس زَن خاص کر ییٚمہِ کٔشیٖرِ پِروارِ ہُنٛد اوس۔ تہٕ چھُ یہِ سٲرسٕے دُنیاہُک اصلی، تہٕ وۄنۍ خاص کر اوس اَتھ عظمت زیادٕ یَتھ سانہِ کٔشیٖرِ منٛز، یوٗتاہ نہٕ کُنہِ اوس۔ تہٕ تمام عظیٖم ہستی دُنیہٕچہِ واژٕ یور یَتھ کٔشیٖرِ منٛز، یَتھ سرِ زٔمیٖنَس منٛز۔ وٕنکیٚس چھِ تِم حالات کہِ وٕنکیٚس چھُنہٕ اَتھ منٛز سٲری نہ یقیٖن تھاوان نہ کینٛہہ، تہٕ أڑۍ چھِ وۄنۍ تیوٗتاہ گٔمٕتۍ گُمراہ کہِ تِم چھِ بد کلٲمی کران۔ تہٕ سُہ چھُ تِمن بیٚیہِ وَنہٕ بہٕ خۄداے نِش جواب دیُن۔ تہٕ یِمن اوترٕ نموٗدار جلوٕ گٔے تَمہِ اسمِ اعظمہٕ سۭتۍ، تِم اگر یَتھ ویٖڈیوَس منٛز کومٮ۪نٛٹ تہِ کَرَن، باقیَن تہِ گژھِ ہا تَمہِ سۭتۍ دِل منور کہِ یہِ کوٗتاہ چیٖز چھُ عظیٖم، یہِ کیٛاہ چھُس بہٕ تۄہہِ وَنان، یَتھ پٮ۪ٹھ مےٚ پانہٕ عبوٗر چھُ حٲصِل کوٚرمُت۔ تہٕ یِتھَے کٔنۍ چھُ مسائل کینٛہہ وٕنکیٚس، کہِ وٕنکیٚس وَنہٕ بہٕ بیٚیہِ اَکھ لفظ تۄہہِ، ییٚمہِ سۭتۍ تُہُنٛد دِل منور گژھن کہِ میون مِشن چھُ کہِ اگر تۄہہِ یِم علماءِ دیٖن چھِو قانوٗنِ قۄدرتٕچ، روحانیتٕچ دٔلیٖل وَنان، اَمِچ عظمت تہٕ شان، تُہۍ چھِو اَتھ نزدیٖک گژھان، یہِ چھُ مرحبا، مگر میون مطلب چھُ یہِ کہِ تُہۍ گٔژھِو ڈایریکٹ میانہِ اَمہِ کلامہٕ سۭتۍ یا کُنہِ کَتھِ سۭتۍ ڈایریکٹ خۄداے سٕنٛدِس دربارَس منٛز واتٕنۍ، رسوٗلِ خۄداے سٕنٛدِس دربارَس منٛز واتٕنۍ صلی اللہ علیہ وسلم۔ تہٕ میون چھُ وَنُن، سُہ چھُنہٕ کانٛہہ تہِ دُنیاہٕچ حکمت یۄس نہٕ قرآنِ مجیٖدَس منٛز موجوٗد چھُ۔ سُہ چھُنہٕ کانٛہہ دوا یُس نہٕ قرآنِ مجیٖدَس منٛز موجوٗد چھُ۔ مگر وۄنۍ چھِنہٕ لُکَن اَمِچ خبرٕے، اَتھ پٮ۪ٹھ مۄکلیو لُکَن یقیٖنٕے۔ وٕنکیٚس چھِ سٲری، بہٕ وَنہٕ نہٕ نہ، قرآنِ مجیٖد چھےٚ سارنٕے زبٲنی یاد۔ سٲری چھِ وٕنکیٚس قرآنِ مجیٖد ورد کران، زبٲنی یاد کران، مگر اَمِچ عظمت، اَمہِ کٮ۪ن الفاظن منٛز یُس زَن اولیاء کرامو اَسہِ برونٛہہ کُن پَکنوو، یہِ کِتھ کٔنۍ چھُ پَرُن، کُس کَمہِ سۭتۍ کیٛاہ چھُ گژھان، اَمہِ سۭتۍ اَتھ منٛز کُس طاقت چھُ، اَمہِ نِش چھِ وٕنکیٚس لُکھ بے خبر۔ تہٕ یِتھَے کٔنۍ کریو مےٚ یہِ اوترُک، یُس زَن اسمِ اعظم تۄہہِ مےٚ وَنیووٕ، اَمہِ شان یُس بجر اوترٕ جلوٕ گر گوٚو، اگر سٲری کٔشیٖر تہِ کَرِ ہا، سٲری ما وٕچھان کینٛہہ، کم از کم 60% لُکھ وٕچھان اَمیُک بجر یہِ چھُ کیٛاہ۔ تہٕ یہِ اسمِ اعظم یُس مےٚ اوترٕ تۄہہِ بیان کوٚروٕ، یہِ گوٚو جنابِ حضرت مہجوٗرِ کشمیٖری رحمتہ اللہ علیہ سُنٛد اسمِ اعظم، تہٕ یُس زَن تٔمِس عطا چھُ کوٚرمُت حضرت جنابِ غیاث صٲب رحمتہ اللہ علیہ۔ تہٕ اَمیُک بجر وٕچھوٕ تۄہہِ، تِمن نوجوانن چھُس وَنان بہٕ، تۄہہِ توٚروا فِکرِ کہِ اَمیُک بجر کیٛاہ چھُ؟ کہِ یِمو اَمِچ کرامات اوترٕ وٕچھ، یِمو میسیجہِ سوزٕ، یِمو فون کٔرۍ، تِم بُزرگ وٲتۍ کینٛہہ مےٚ نِش تَتھ منٛز۔ تہٕ اللہ تعالیٰ واتنٲوِن خۄدا تعالیٰ سٕنٛدِس تۄہہِ تمام اَمہِ کِس عظمتس تہٕ شانس نزدیٖک، تۄہہِ تھٲینو پننِس قۄربس منٛز رسوٗلِ خۄداے سٕنٛدِس سایس تل۔ وٕنکیٚس چھُ وقت یوٗتاہ خراب گوٚمُت کہِ مےٚ چھُ اوترٕ شہرس منٛز گوٚمُت دِل ملوٗل أکِس جایہِ، محفلہِ أکِس منٛز۔ تَتٮ۪تھ ووت اکھ مستوٗرات اکھ، یوٗت چھُ آز دُنیاہَس منٛز یِمَن لُکَن گٔمٕتۍ کٲڑۍ خۄشٕک، خراب گٔمٕتۍ، ختم گٔمٕتۍ کٲڑۍ، تٔمۍ ووٚن، نعوذ باللہ من ذالک، تیُتھ کلام کوٚر تٔمۍ حضوٗرَس مُتعلِق، مےٚ گوٚو سٮ۪ٹھاہ مُشکِل۔ حالانکہِ مےٚ پھیوٗر پَتہٕ بہٕ کیٛازِ آیوس یور۔ دوٚپُن، نعوذ باللہ من ذالک، حضوٗر کیٛاہ کَرِ، نعوذ باللہ من ذالک، تٔمۍ کَریوا پانَس کینٛہہ؟ تٔمِس نے بَتہٕ اوس نہٕ بَنان، تٔمِس نے اوس نہٕ، تٔمۍ سٕنٛدٮ۪ن اولادَن پٮ۪ٹھَے اِزا گوٚو، اگر سُہ کینٛہہ آسہِ ہا، تیٚلہِ بَچاوِ ہا گۄڈٕ تِمنٕے، نعوذ باللہ من ذالک۔ تہٕ یہِ چھُ آز دُنیاہَس منٛز، وٕچھِو سٮ۪نٕس کوٚت چھِ وٲژمٕژ۔ تہٕ بیٚیہِ ٲس عمر رسیٖدٕ زنانہٕ، نہ کہِ اَمہِ دفعہ راتٕچ لڑکی یا کینٛہہ حظ۔ تہٕ خیر، یِمن چھُ پانس اَمیُک جواب تہٕ دیُن تَتہِ یوٚت گژھُن چھُ۔ وَنُن چھُم یِتھ کٔنۍ کہِ یِتھ کٔنۍ مےٚ اوترٕ تۄہہِ عرض کوٚر، خاص کر کرن یِم تِمے زیادٕ یِمو اوترُک اسمِ اعظم کوٚر، کیٛازِ کہِ وۄنۍ چھُ یہِ کرُن۔ اگر یِم تہِ کرن یِمو نہٕ کوٚرمُت چھُ، خاص کر یِمن منٛز بٮ۪مار چھُ، یَتھ منٛز چھُ کم از کم، یُس زن بہٕ ییٚتہِ لفظ وَنو، اَتھ منٛز چھُ تیوٗت بجر تہٕ عظمت، تُہۍ ہیٚکِو نہٕ یقیٖنٕے کٔرِتھ۔ حضوٗرن ہٕنٛدِس دورس منٛز بنوو کٲفرو زہر اکھ۔ پتہٕ ووٚنُکھ حضوٗرن ہٕنٛدٮ۪ن صحابین، "اَسہِ نزدیٖک یِیِو تہٕ اَسہِ نِش چھُ سُہ زہر کہِ اَسہِ چھُ تلوارن تھوٚومُت دِتھ کہِ تُہۍ بٔچِو نہٕ زِندٕ کینٛہہ۔" تہٕ سُہ زہر چھُ یوٗت خطرناک اوسمُت، سُہ آو زٔمیٖنَس پٮ۪ٹھ اوس ترٛاوان، زٔمیٖن ٲس دَزان تَمہِ سۭتۍ۔ پتہٕ آیہِ حضرت خالد بن ولید رضی اللہ تعالیٰ عنہ، تہٕ آیہِ کریٖم اوس نٲزِل گوٚمُت، قرآنِ مجیٖدس منٛز چھُ سُہ ذِکِر، یہِ آیہِ کریٖم پٔرِو حظ، کٕہٕنۍ زہر پورِوٕ نہٕ۔ اور خالد بن ولید گٔے، تِمو چوٚو یہِ زہر تہٕ یہِ آیہِ کریٖم پوٚرُکھ، ہُمن روٗدۍ أچھ پھچہِ تِمن کٲفرن، ہے، ییٚمِس کیٛازِ گوٚو نہٕ کینٛہہ، یہِ چھُ قرآنِ مجیٖد۔ حالانکہِ وٕنکیٚس مۄکلیو اَتھ پٮ۪ٹھ یہِ، چھِنہٕ وٕنکیٚس اَتھ پٮ۪ٹھ اَمہِ خٲلی لفظی معنی پَران، بس باقٕے نہٕ کِہیٖنۍ نہٕ۔ یِتھَے کٔنۍ چھِ اوترٕکۍ پٲٹھۍ ذِکِر کَرٕنۍ، یِتھَے کٔنۍ چھِ عطر سۭتۍ مَتھٕنۍ، یِمَن منٛز خاص کر گَرَن منٛز یِم بٮ۪مار چھِ، گُلاب عطر، مگر یہِ چھُ کَرُن، اَتھ چھُ ژٔنٛدٕروار ٹایم۔ تَوَے کوٚر مےٚ یہِ أزۍ اَپلوڈ ویٖڈیو، خبر کٲنٛسہِ ما واتہِ میٛانہِ سۭتۍ فٲیدٕ تہٕ بہٕ تہِ گژھٕ تُہنٛدٮ۪ن دُعاہن منٛز شٲمِل، کیٛازِکہِ وٕنکیٚس چھِ عظیٖم دۄہ چلان ماہِ صیامٕکۍ۔ سارنٕے تھٲیِن روزٕ قبوٗل اور تِمن تہِ کٔرِن قبوٗل یِم نہٕ روزدر چھِ، تِمن تہِ روزِن مہربان خۄداوندِ کریٖم۔ تہٕ یہِ چھُ برابر یِتھَے کٔنۍ دروٗد ترٛیٚیہِ لَٹہِ پَرُن، کانٛہہ تہِ دروٗد چھُ اَتھ پَرُن، مگر اَتھ چھُ پَرُن ترٛیٚیہِ لَٹہِ دروٗد شریٖف۔ اَمہِ پَتہٕ یُس تہِ تۄہہِ دروٗد یاد آسہِ، چاہے دروٗدِ ابراہیمی آسہِ یاد یا کانٛہہ تہِ دروٗد آسہِ یاد، ترٛیٚیہِ لَٹہِ چھُ یہِ پَرُن۔ تِتھَے کٔنۍ چھِ کَرٕنۍ یِم زَن یہِ اوترٕ مےٚ ووٚن، تِتھَے کٔنۍ چھُ اَتھ پٮ۪ٹھ تہِ کَرُن۔ اَمہِ پَتہٕ چھُ پَرُن ترٛیٚیہِ لَٹہِ دروٗد، اَمہِ پَتہٕ چھُ پَرُن یہِ۔ یہِ چھُ مگر پَرُن اَتھ منٛز نَیہِ لَٹہِ، نَو تھوٚو اَتھ تعداد۔ أشهد أن لا إله إلا الله واحدا، أشهد أن محمدا رسول الله۔ أشهد أن لا إله إلا الله واحدا، أشهد أن محمدا رسول الله۔ اَمہِ پَتہٕ چھِ کَرٕنۍ اَسہِ کٲم، یہِ چھُ پَرُن اَتھ ترٛیٚیہِ لَٹہِ، ییٚلہِ نَیہِ لَٹہِ پوٚر، اَمہِ پَتہٕ دیُن اَتھ ترٛیشہِ پھۄکھ۔ ییٚلہِ یہِ مۄکلوو کٔرِتھ، اَمہِ پَتہٕ چھُ گژھُن، یُس گَرَس منٛز پیشَنٹ آسہِ، کانٛہہ بٮ۪مار آسہِ، تٔمِس چھُ باضٲبطہٕ پٲٹھۍ سٲرسٕے جِسمَس عطر مَتھٕنۍ۔ عطر، خاص کر گۄلاب، یَتھ زَن مےٚ ووٚن، تۄہہِ ووٚن مےٚ پٔتمہِ پھیرِ کہِ گۄلابَس منٛز، مُشکہِ گۄلابَس منٛز کیٛاہ عظمت تہٕ شان چھِ۔ تہٕ اَمہِ پَتہٕ چھُ تٔمِس یہِ چیوٚن دیُن اَمے ساتہٕ راتھ کیُتھ یہِ ٹایم، اور یہِ چھُ برابر تھاوُن ترٛٮ۪ن دۄہَن جٲری، بیٚیہِ تِتھَے کٔنۍ ترٛٮ۪ن دۄہَن، اور ترٛٮ۪ن دۄہَن چھِ أمِس پیشَنٹَس ترٛیش دِنۍ۔ اور یِمَن ترٛٮ۪ن دۄہَن منٛز یُس تہِ اِلہام واتہِ أمِس پیشَنٹَس یا أمِس پَرَن وٲلِس، یہِ ظٲہِر گژھِ، یہِ یی وٕچھِتھ، سُہ چھُ تُرنت مےٚ کَرُن تِتھَے کٔنۍ اوترٕکۍ پٲٹھۍ کمٮ۪نٛٹ، یِتھ کٔنۍ تۄہہِ مےٚ اوترٕ اِنباکسَس منٛز میسیج سوزوٕ، میسنجر کال کٔرٕو، تِم کَرَن تِتھَے کٔنۍ میسنجر کال۔ تَمہِ برٛونٛہہ وَنہٕ پَتہٕ کیٛاہ چھُ کَرُن اَتھ۔ السلام علیکم ورحمۃ اللہ۔